سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم۔ جو کرنی ہے جہانگیرِ محمد کی غلامی کر، جو کرنی ہے جہانگیرِ محمد کی غلامی کر، عرب کا تاج سر پر رکھ، شہنشاہِ عجم بن جا۔ محترم بزرگو، دوستو، ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تمام تعریف چھِ تس پروردگارس کُن، سٮ۪ٹھاہ حمد و ثنا، ییٚمۍ أسۍ بیٚیہِ پننِس پاک بابرکت گرس منٛز جمع گژھنُک توفیق دیُت، ییٚمۍ أسۍ یتھ جمعہس تام بیٚیہِ زِندٕ تھٲے، تاکہِ أسۍ ہٮ۪کو بیٚیہِ اجتماعی طور اللہ تعالیٰ سٕنٛز کتھ بوٗزِتھ، تہنٛدِس گرس منٛز جمع گٔژھِتھ۔ اللہ تعالیٰ ہن بنوو یہِ کائنات، یتھ منٛز بنٲیِن بے شمار چیٖز۔ ساروی کھۄتہٕ بوٚڑ چیٖز یُس تھوو اللہ تعالیٰ ہن، سُہ تھوون پانہٕ ؤنۍ محبت۔ دُنیاہس اندر یِم تہِ لُکھ چھِ یِوان، یِم تہِ انسان چھِ یِوان، یِمن چھُ پانہٕ ؤنۍ محبت، یہِ چھُ اکھ اہم چیٖز۔ اللہ تعالیٰ چھُ دپان، ییٚلہِ کانٛہہ بندٕ چھُ میٲنۍ نافرمٲنی کران، سُہ چھُنہٕ میٲنۍ حقوٗق ادا کران کینٛہہ، بہٕ چھُس تٔمِس سۭتۍ نفرت کران۔ ییٚلہِ بہٕ چھُس تٔمِس سۭتۍ نفرت کران، تمام آسمان والٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز چھُ تٔمۍ سُنٛد نفرت گژھان پٲدٕ۔ ییٚلہِ تمام آسمان وٲلۍ چھِ تٔمِس سۭتۍ نفرت کران، زٔمیٖن والٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز چھُ پانے تٔمۍ سٕنٛز نفرت گژھان پٲدٕ۔ اَوَے اگر أسۍ وٕچھو، یُس کانٛہہ اللہ تعالیٰ سُنٛد نافرمان چھُ آسان، شراب چھُ چٮ۪وان یا بُرٕ کامہِ چھُ کران، کٕہٕنۍ لُکھ وٕچھِو دُنیاہَس منٛز چھِنہٕ تٔمِس پسنٛد کران کِہیٖنۍ، تِکیٛازِ تٔمۍ چھُ اللہ تعالیٰ سٕنٛز نافرمٲنی کٔرمٕژ، تٔمِس چھُنہٕ اللہ تعالیٰ پسنٛد کران کِہیٖنۍ۔ اَتھ برعکس سُہ شخص، ییٚمِس اللہ تعالیٰ چھُ پسنٛد کران، یُس تٔمِس محبوب بندٕ چھُ، یُس تٔمۍ سٕنٛز اطاعت چھُ کران۔ أسۍ وٕچھو دُنیاہَس اندر مثال اکھ، کانٛہہ چھُ آسان اللہ تعالیٰ سُنٛد نیک بندٕ، سٲری انسان چھِ تٔمِس سۭتۍ محبت کران، سٲری چھِ دپان أسۍ کرو أمِس سۭتۍ مصافحہ، لیکن یہِ کیٛاہ وجہ چھُ؟ یہِ چھُ یِہوٚے، تِکیٛازِ تٔمِس سۭتۍ چھُ اللہ تعالیٰ محبت کران۔ مےٚ پوٚر آیتِ مبارکہ، پٔتِم زٕ جمعہ تہِ کریٛاے مےٚ بیان نبی پاک صلی اللہ علیہ وسلم سٕنٛز شان، تِہنٛز سیرت، تِہُنٛد حسن و اخلاق۔ بہٕ چھُس یژھان سُے برونٛٹھ کُن پکناوُن۔ میانیو بزرگو دوستو، اکھ دور اوس سُہ، ییٚلہِ یہِ زنان مۄہنیو زندے درگور ٲسۍ یِوان کرنہٕ۔ عربُک سُہ ماحول کیٛاہ اوس، دورِ جہالت کیٛاہ اوس، یِمن ٲس نہٕ کانٛہہ حیثیت یِوان دِنہٕ کِہیٖنۍ۔ پتہٕ کۄس سختی تُج صحابہو یا صحابیاتو، کۄس سختی تُج؟ حضرت اُمِ عائشہ رضی اللہ تعالیٰ عنہس نِش چھِ یِوان اکھ خاتوٗن۔ أمِس نِش ییٚلہِ یِوان چھِ، أمِس چھُ اکھ بچہِ کھۄنہِ منٛز، بیٛاکھ بچہِ چھُ پایدل پکناوان۔ ییٚلہِ واتان چھِ اور، ییٚلہِ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ وٕچھان أمِس خاتوٗن، یہِ چھِ وٕچھان یہِ چھِ سٮ۪ٹھاہ مُفلِس، یہِ چھِ سٮ۪ٹھاہ بۄچھِ ہوٚت، دوٗری چھُ یِوان سمجھ، أمۍ چھُنہٕ واریاہ دۄہ ہٮ۪تھ کِہیٖنۍ کھیوٚمُت۔ اَمہِ پتہٕ ژھانڈان حضرت عائشہ رضی اللہ تعالیٰ عنہا، ژھانڈان پننِس گرس منٛز کینٛہہ ما چھُ کھٮ۪ن چیٖزا۔ ییٚلہِ وٕچھان، اَتہِ اوس اکھ توشہٕ دان آسان، اکھ بانہٕ آسان، اَتھ منٛز ٲسۍ کھٔزٕر آسان جمع۔ ییٚلہِ حضرت عائشہ رضی اللہ تعالیٰ عنہا اَتھ منٛز اَتھٕ ترٛاوان، اَتہِ چھُ نیران اَکُے کھٔزٕر۔ اَتی ژھانڈان بیٛاکھ توشہٕ دان، تَتھ منٛز نیران بیٛاکھ کھٔزٕر۔ یہِ اَنان یِم کھٔزٕر زٕ، دِوان أمِس خاتوٗن، أمِس صحابیات، أمِس دِوان یہِ، دَپان چھِس، "رَٹ سا اَکھ کھٔزٕر کھےٚ پانَس، بیٛاکھ کھٔزٕر دِ یِمَن بٔچِیَن دۄن بٲگرٲیِتھ۔" لیکن ماجہِ ہٕنٛز ممتا کیٛاہ چھِ آسان، یہِ چھُ عجیٖب کنیکشن اللہ تعالیٰ ہن تھوٚومُت۔ ماجہِ تہٕ اولادس کُس محبت چھُ آسان۔ أمۍ تُلۍ یِم دۄنوَے کھٔزٕر، دِتِن اکھ أکِس کورِ، بیٛاکھ بیٚیِس کورِ۔ پانہٕ کھیوٚن نہٕ کِہیٖنۍ۔ اَمہِ پتہٕ کیٛاہ گژھان کٲم؟ حضرت عائشہ دَپان، أمۍ کھیوٚن نہٕ وۄنۍ پانَس کِہیٖنۍ، یہِ ژھانڈان، یہِ کران بیٚیہِ تلاش گرس منٛز۔ اَتہِ وٕچھان کَتھ تام بۄہرِ منٛز بیٛاکھ کھٔزرا۔ اَتہِ وٕچھان بیٛاکھ کھٔزٕر، یہِ اَنان یہِ کھٔزٕر، دِوان چھِ أمِس خاتوٗن، دَپان چھِس، "رَٹ سا وۄنۍ، ژےٚ کھیوٚتھ نہٕ کِہیٖنۍ، ژےٚ تہِ چھی واریاہ دۄہ گٔمٕتۍ فاقے، ژےٚ ہۄکھ ہُم زٕ کھٔزٕر دِتِتھ پنٛنٮ۪ن بٔچِیَن، یہِ کھٔزٕر کھےٚ پانَس۔" لیکن موج چھِ آسان موجی، ماجہِ ہٕنٛز شفقت کیٛاہ چھِ آسان اولادَس پٮ۪ٹھ؟ یہِ کران اَتھ کھٔزرَس تہِ زٕ حِصہٕ۔ ییٚلہِ زٕ حِصہٕ کران اَتھ کھٔزرَس، یہِ دِوان بیٚیہِ یِمَن بٔچِیَن، دَپان چھِس، "یِمو کھیوٚو وۄنۍ کیٛاہ پانَس کینٛہہ؟" دَپان چھَس، "بہٕ کرٕ پانہٕ آبس پٮ۪ٹھ گُزار، لیکن یِمن بچن ہُنٛد فاقہٕ چھُم نہٕ برداشت گژھان کینٛہہ۔ کماون وول چھُنہ کٕہٕنۍ، نہ میون خاندار اوس، سُہ اوس جہادس پٮ۪ٹھ گوٚمُت، سُہ گوٚو شہیٖد، بہٕ چھَس بیوہ عورت، اس لیے کماون وول تہِ چھُم نہٕ کِہیٖنۍ۔ بہٕ کرٕ پنُن گُزار۔" یہِ چٮ۪وان اَتی ترٛیشہِ دام، پتہٕ یِمن بچن تہِ دِوان ترٛیشہِ دام تہٕ نیران۔ ییٚلہِ حضرت محمد مصطفیٰ احمد مجتبیٰ صلی اللہ علیہ وسلم واپس تشریف چھِ گرٕ انان، حضرت عائشہ چھِ فرماوان، سورُے واقعہ چھِ بوزناوان نبی پاک صلی اللہ علیہ وسلمس۔ ییٚلہِ حضرت محمد مصطفیٰ چھُ واقعہ بوزان، امہِ پتہٕ چھِ ونان حضرت عائشہس، نیر ژھانڈُن مکہٕ چٮ۪ن گلیَن منٛز سۄ خاتوٗن، ییٚتٮ۪س تہِ سۄ خاتوٗن وٕچھین، ییٚتٮ۪س تہِ سۄ سمکھی، تٔمِس دٔپۍ زِ ژےٚ دِژٕے نبی پاک صلی اللہ علیہ وسلم جنتٕچ بشارت۔ یہِ کوٗتاہ سختی ٲس، لیکن أزکِس دورس منٛز اَسہِ چھَنہٕ کٕہٕنۍ سختی، توتہِ چھِنہٕ أسۍ دیٖنس پٮ۪ٹھ پکان۔